روئے زمینٕکۍ سٲری مسلمان چھِ ونان، بناون وول چھُ صرف کُس؟ اوے چھُس بہٕ دۄہے ونان تۄہہِ تمامن کہ ییٚمۍ لا الہ الا اللہ محمد رسول اللہ پوٚر، سُہ ہیٚکہِ نہٕ شرک کٔرِتھ کینٛہہ، مشرک نہیں مر سکتا۔ یِم تۄہہِ لُکھ چھِو نا ونان مختلف جاین، بہٕ کرٕ نہٕ کۄپوورُے یوت مختص امہِ خٲطرٕ، وہ کہتے ہیں، تُہۍ کیٛاہ کرنہِ گٔژھِو بابا شُکرٕ سُنٛد، یہِ تہِ ہسا گوٚو شرک۔ تۄہہِ ووٚنوُ میانہِ دستگیٖر، یہِ تہِ ہسا گوٚو شرک۔ تۄہہِ ووٚنوُ میانہِ فلٲنۍ ولی کٲمل، یہِ تہِ گوٚو شرک۔ ہاں، میانہِ نبی، یہِ تہِ گوٚو شرک۔ مہ گٔژھِو آستانن پٮ۪ٹھ، یہِ کرِ تہِ کرِ خدا۔ وہ بھی یہ بات سن لے اور آپ بھی سن لیں اس بات کو۔ ان چھوٹی چھوٹی چیزوں سے شرک نہیں ہوتا۔ یہ شرک کی مثال ہی نہیں اس پر فٹ بیٹھتی ہے۔ ییٚلہِ ژےٚ پوٚرُتھ قل هو اللہ، اللہ لم ولم، نہ زاو کٲنٛسہِ نہ، وۄنۍ ہیٚکہِ نہٕ کانٛہہ انسان بٔنتھٕے خدا۔ اب ہو ہی نہیں سکتا۔ وۄنۍ چھُ ونان کانٛہہ انسان، نہ حض، کانٛہہ چھا درجہِ دِوان نبیَس خدایس برابر، ایسے کیسے ہو سکتا ہے؟ یُس عبداللہ سُنٛد فرزند آسہِ، یُس عبداللہ سُنٛد فرزند آسہِ، یُس آمنہ سُنٛد لختِ جگر آسہِ، ییٚمِس کوٗر آسہِ فاطمۃ الزہرا، سُہ کتہِ ہیٚکہِ نعوذ باللہ درجۂ خداوندی پٮ۪ٹھ گٔژھِتھ؟ نعوذ باللہ، ہو ہی نہیں سکتا، ممکن ہی نہیں۔ یہِ چھُ اکھ برٛمہ اکھ۔ وۄنۍ کیٛازِ چھِ أسۍ ؤلین ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ گژھان یا نبیَن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ؟ نبی یا ولی چھِ علامت یہِ سمجھنہٕ خٲطرٕ خدا کیُتھ چھُ۔ ییٚمِس نہٕ سمجھ ترِ بہٕ کٔمۍ خالقن بنوونس، سُہ کِتھ پٲٹھۍ ماران، سُہ کِتھ پٲٹھۍ تھوٚد تُلان، سُہ اگر میٲنِس دستگیٖر صٲبٕنۍ سیٖرت وٕچھِ، پتہٕ پرِ سُہ، یِتھ پٲٹھۍ غوث پاکو فرموو، دوٚپُن، "ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالي۔" وَنو ہنا برونٛہہ کُن۔ اَتہِ تٔمۍ سٕنٛدِس آسنَس ییٚلہِ سنا، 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 سنا کانٛہہ گوٚو، پتہٕ گوٚو أمِس دوستان، دوٚپُن، "بہٕ کرٕ دوستان تس سۭتۍ، ییٚمۍ یُتھ کٲینات بنٲو۔" سنان، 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 سنان گوٚو، تٔمۍ تہِ کوٚرُس تورٕ دوستان شروع۔ حتى يتقرب بقربين۔ اورُک قرب تہِ تہٕ یورُک قرب تہِ گوٚو شروع۔ قرب ووت اتھ درجس پٮ۪ٹھ۔ تۄہہِ چھا مےٚ کُن تران فکرِ؟ یوٗت ووت قرب، یوٗت ووت قرب، پروردگارن ہایہِ تٔمِس پننہِ علامتہٕ، پننہِ دلیٖلہٕ، تٔمۍ سُنٛد وجہ تخلیق ہوونس۔ ییٚلہِ وجہ تخلیق ہوونس، اللہ تعالیٰ ہن دِتۍ أمِس وۄنۍ سُہ طاقت یُس نہٕ عام بندس منٛز آسہِ۔ یہِ کمہِ خٲطرٕ دیُتنس؟ دستگیٖر صٲبس یا مخدوم صٲبس مۄردٕ زِندٕ کرنہٕ خٲطرٕ دیُتنہٕ یہِ طاقت، ژٕ بنکھ بوٚڑ پیٖر، ژٕ کر شہرت پانس؟ اس لیے ییٚلہِ عیسایو سوال کوٚرُس، یہِ چھُنہٕ مُمکِنٕے، عیسیٰ ہس بغٲر ہیٚکہِ کانٛہہ مردن، تیٚلہِ ہسا آسہِ ہے پیغمبر سٕنٛدِس سیٖرتس منٛز موجوٗد۔ تٔمۍ دوٚپُکھ، پیغمبر تو بڑی بات ہے، آ جاؤ میرے ساتھ، دکھاؤ کس کو اٹھانا ہے، میں اٹھا دوں گا۔ یہ کرامت کیوں دی؟ یہ اس لیے دی تھی تِکیازِ کائناتٕکۍ لُکھ سمجھن ییٚمِس سۭتۍ أمِس سُنٛد دوستان چھُ۔ یہِ گوٚو تس سۭتۍ یُس عارضی چھُ، ییٚمۍ سُنٛد موت مُمکِن چھُ، یُس مرِ، یُس قبرِ منٛز گژھِ۔ یہ اس کی حالت ہے، اس کے دوستانے پر یہ اتنا اٹھ رہا ہے، تو جو اس کا دوست ہے، اس کی طاقت کا عالم کیا ہے؟ توجہ چھا سارنٕے؟ اوے تھٲے پروردگارن اسہِ برونٛہہ کنہِ ولی، نبی، رسول۔ یِمن ولی وننہٕ سۭتۍ چھُنہٕ کانٛہہ مشرک گژھان۔ توجہ چھا سارنٕے؟ وۄنۍ چھِ اسہِ دِوان الزام اکھ دٲرِتھ، دپان، ہے، یِم ہسا چھِ تِم لُکھ، یِم ہسا چھِ آستانن گژھان سجدٕ کرنہٕ خٲطرٕ، طواف کرنہٕ خٲطرٕ۔ کہتے ہیں نا، بہت سارے لوگ کہتے ہیں۔ یہِ گژھِ تھاوُن یاد، سجدس یا طواف ٲسۍتن روضۂ رسول تہِ، روضہ تتھ تہِ چھنہٕ جٲیز، مگر امہِ کِس آڑس منٛز یوٗتاہ بے ادب تہٕ بے بُتھِ پھیُر بنکھ ولین ہُنٛد یا نبین ہُنٛد۔ توے ووٚتھ میون اعلیٰ حضرت، ییٚلہِ نہ مدینہ پاکس منٛز گوٚو، دوٚپُن، پیش نظر ہے وہ نوبہار، سجدے کو دل ہے بے قرار۔ دوٚپُن، یا رسول اللہ، سٲرسٕے عمرِ ووت مےٚ تڑپان کہِ بہٕ کرٕ ہا ژےٚ سجدٕ، لیکن وۄنۍ چھُکھ ژٕ مےٚ برونٛہہ کنہِ۔ پیش نظر ہے وہ نوبہار، سجدے کو دل ہے بے قرار، روکیے سر کو، روکیے، بس یہی امتحان ہے۔ ایک دلیل دو، کسی ولی کی یا ولی کے ماننے والے کی، کہ اس نے پیشانی کے قابل کسی ولی یا نبی کو سمجھا ہے، پھر ذات الہی کو۔ ژٕ کرکھ خرافات، ژٕ کرکھ وتو پٮ۪ٹھ ناچ نغمہٕ، تِم کھٔتۍ نہٕ اہل سنتس، تِم خرافات کھسن نہٕ اہل سنتس، بلکہ بہٕ چھُس وثوق سان یہِ کتھ ونان۔ اگر ژٕ اجمیر شریف تہِ گژھکھ، تتہِ تہِ وٕچھکھ ژٕ طواف چھُ ممکن، مگر سٲرسٕے ہندو پاکس منٛز ہاوے بہٕ ژےٚ اکھ زیارت، سۄ گٔے اعلیٰ حضرت سٕنٛز، ییٚتہِ نہ طواف چھُ ممکن، نہ سجدٕ چھُ ممکن۔ ہو ہی نہیں سکتا، ہو ہی نہیں سکتا۔ لیفن تل ترٛتھ ونٕنۍ، کملن تل ٹر ونٕنۍ چھنہٕ چلان کینٛہہ۔ عملی مٲدانس منٛز وٕچھِتھ چھُ آسان پریکٹیکل ہاوُن کہِ توحید کیٛاہ گوٚو تہٕ شرک کیٛاہ گوٚو۔